أسۍ چھِ وارِ پورِ بَسان أسۍ چھِ کَران یہِ کٲم اَمہِ کِنٮ۪تھ اَسہِ دوٚپ نہ بے روزگٲری چھِ واریاہ أسۍ کَرو یہِ کٲم اَسہِ گوٚژھ کینٛہہ پَلُن یَتھ پٮ۪ٹھ تہٕ مگر بیٚیہِ یَتھ چھُنہٕ اَسہِ تیوٗت نفسا کینٛہہ یِوان اورٕ پونٛسہٕ أسۍ دَپیو أسۍ کَرو یہِ کٲم اَصٕل پٲٹھۍ پَنُن عیال تہِ جیسا یہِ پالو پَنُن پان تہِ پالو تہٕ مگر تیوٗت چھُنہٕ یَتھ پھلان کینٛہہ وۄنۍ چھِ أسۍ وَنان مطلب یَتھ گوٚژھ کینٛہہ اَسہِ تیُتھ حِساب روزُن یُتھ أسۍ پانہٕ کَرو پانہٕ گژھن اورٕ یِنۍ أسۍ گٔژھۍ پانہٕ بَناوٕنۍ أسۍ گٔژھۍ تِمو سۭتۍ پانہٕ یَژھان یہِ کٕنُن مال تَتھ منٛز گژھِ ہا اَسہِ واریاہ کینٛہہ فرق تہٕ بیٚیہِ تَمہِ کِنٮ۪تھ چھِ أسۍ وۄنۍ ییٚتٮ۪ن أسۍ وۄنۍ ییٚتٮ۪ن نفر ژور نفر پانٛژھ چھِ أسۍ وۄنۍ ییٚتٮ۪ن یَژھان کَران پانہٕ ؤنی کٲم تیوٗت حِسابَس چھُنہٕ یَتھ کینٛہہ تہٕ وۄنۍ چھِ أسۍ ییٚتٮ۪ن تہِ پانہٕ چھُس بہٕ جایَن بہٕ چھُس کَران گَرَس منٛز بہٕ چھُس کُنُے زوٚنُے مےٚ چھُ پَنُن عیال تہِ پَنُن پان تہِ چھُم پَنُن گَرٕ تہِ چھُم مول موج تہِ چھُ مگر پَلان چھُنہٕ یَتھ پٮ۪ٹھ تیوٗت کینٛہہ اَسہِ کَریو واریاہ گورمٮ۪نٛٹَن تہِ کَریو واریاہ حِساب مگر آو نہٕ تیوٗت حِساب اَسہِ ہووُکھ نہٕ کِہیٖنۍ أسۍ چھِ یِہوٚے مٔزوٗرۍ مٔزوٗرۍ تہِ کَم اَز کَم ٲسۍ اَسہِ برونٛٹھ تہِ اَصٕل مگر وٕنکٮ۪س تہِ چھُنہٕ یَتھ تیوٗت حِساب پٮ۪وان کینٛہہ وۄنۍ چھِ أسۍ تُہۍ چھُو آمٕتۍ وۄمید چھِ اَسہِ تُہٕنٛدِس تہِ یی اَسہِ کینٛہہ وۄنۍ فٲیدٕ واریاہ سۄے وۄمیدی چھےٚ کیٛازِ پَتھ کُن گوٚو اَسہِ واریاہ کینٛہہ أڑۍ چھِ وَنان غلط أڑۍ چھِ وَنان مگر اَسہِ تہِ ہووُکھ نہٕ کِہیٖنۍ اَسہِ چھُ یِوانٕے یوت تُلانٕے یوت سُہ ووت اَسہِ وُمر کۭتیاہ آیہِ کۭتیاہ گٔیہِ اَسہِ چھُ یِہوٚے بَس یُتُے یوت ییٚلہِ تُہۍ کٔرِو سا یہِ آز کَران چھِ اَکھ وادٕ پَگاہ چھُ آسان سُہ چھُ آسان بٔلۍ باقٕے چھُنہٕ آسان کِہیٖنۍ أسۍ چھِ بَس یِمَے ییٚلہِ آسان مٔزوٗرۍ ؤزوٗرۍ یَڈٕے ٲس پَلان تہٕ باقٕے چھُنہٕ کِہیٖنۍ بَس حظ